ییٚمۍ صاحبن یہِ ووٚن کہِ 50 دۄہن منٛز گژھِ PhD، it means اللہ تعالیٰ سُنٛد ناچیز بنٛدٕ، حقیٖر بنٛدٕ۔ بہٕ ہٮ۪کہٕ 50 دۄہن منٛز، 50 دۄہن منٛز، رٮ۪تس منٛز، زیادٕ چھِ گوٚو ڈۄڈس رٮ۪تس منٛز PhD کٔرِتھ انشاءاللہ۔ چیلنج کریا کانٛہہ قبوٗل؟ ہیٚکیا کٔرِتھ قبوٗل؟ انشاءاللہ۔ اگر کٲنٛسہِ صاحبن ووٚن، بہٕ ہسا کرٕ 50 دۄہن منٛز PhD، تو اَسہِ چھُ پننہِ جایہِ باسان کہِ أمۍ ہسا کوٚر یہِ مذاق، یا أمۍ ہسا وَنہِ سۄ کَتھ یۄس نہٕ پاسِبل چھےٚ۔ PhD چھُ سورُے دارو مدار آسان تھیٖسِس۔ یہِ چھُ پَتہٕ الگ، پَتہٕ سُہ کیٛاہ چھِ وَنان أمِس، ٹایم کیٛاہ چھُ لَگان، 2 ؤری، 2.5 ؤری، سُہ چھُ یوٗنیورسٹی ہُنٛد اَکھ پروسیجر۔ اور اصوٗل چھُ اصلی ہُے، تھیٖسِس کۭتِس کالَس منٛز کَرِ اِنسان کمپلیٖٹ۔ یہِ چھُ ڈِپینڈ کران، یہِ اِنسان کوٗتاہ قٲبِل چھُ، أمۍ سُنٛد مُطالعہٕ کوٗتاہ چھُ، یہِ کوٗتاہ محنتی چھُ۔ سٹوڈنٹن منٛز آسان مُختٔلِف ذہن تھاوَن وٲلۍ، مُختٔلِف قٲبلیت تھاوَن وٲلۍ۔ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز قٲبلیت آسہِ نہٕ یعنی اعلیٰ معیارٕچ کینٛہہ۔ پَتہٕ چھِ دِوان تِمن کم سے کم 2 ؤری، زیادٕ سے زیادٕ 5 ؤری۔ اَتھ ٹایمَس دوران کٔرِو سا تُہۍ پَنٕنۍ تھیٖسیٖز مُکمل۔ بیٛاکھ اِنسان چھُ تیوٗت قٲبِل، تیوٗت تٔمِس اللہ تعالیٰ ہَن دیُتمُت مُطالعہٕ، تیوٗت تٔمِس کِتابَن پٮ۪ٹھ نظر، تیوٗت تٔمِس سماجَس پٮ۪ٹھ نظر، تیوٗت ہیٚکہِ سُہ پھیٖرِتھ تھوٗرِتھ کہِ سُہ ہسا ہیٚکہِ 20-25 دۄہَن منٛز مُکمل کٔرِتھ۔ یہِ چھُنہٕ کانٛہہ، یعنی تِژھ کانٛہہ کَتھا چھِ کہِ دَپو نہ، أمۍ وَنہِ سۄ کَتھا یۄس اِمپاسِبل چھِ، ایسا کچھ نہیں ہے۔ ییٚمۍ صاحبَن یہِ ووٚن کہِ 50 دۄہَن منٛز گژھِ PhD، it means thesis ہٮ۪کہٕ بہٕ 50 دۄہَن منٛز مُکمل کٔرِتھ، میرے پاس اتنا تحقیقی مواد موجود ہے۔ یہِ کَتھ، PhD ہٕنٛز کَتھ، یہِ چھِ تِمنٕے خٲطرٕ یِمو PhD کوٚر یا یِم اَتھ نزدیٖک وٲتۍ، تِم ہٮ۪کَن یہِ سَمجھِتھ کہِ اَتھ غرض کیٛاہ سا چھُ۔